پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشِرۍ چھِ پننہِ حقِ خود ارادیت کہِ حصوٗل باپتھ جدوجہدس منٛز مصروٗف۔ کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت چھِ عالمی سطحس پٮ۪ٹھ نہ صرف تسلیٖم کرنہٕ آمُت، بلکہِ عالمی برادری چھِ کٲشرٮ۪ن حقِ خود ارادیت کِس عالمی اصوٗلس تحت پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرنُک وعدٕ تہِ کوٚرمُت۔ اقوام متحدہ چہِ سیکورٹی کونسل چہِ مسئلہ کشمیر حوالہٕ پاس کرنہٕ آمژن قراردادن منٛز چھِ بھارتُک مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ فوجی قبضہٕ غٲر قانوٗنی تہٕ ناجٲیز قرار دِنس سۭتۍ سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے متنازعہ تہٕ حل طلب تہِ قرار دِنہٕ آمُت۔ بھارتٕکۍ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدامہٕ سان تمام اقدامات چھِ اقوام متحدہ چٮ۪ن پاس کرنہٕ آمژن قراردادن تہٕ عالمی قوانینن تہٕ کنونشنن ہٕنٛز سنگین خلاف ورزی۔ بھارت چھِ اپُز تہٕ بے بنیاد پروپگنڈ ذٔریعہٕ کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت چہِ تحریٖکہِ سرحد اپٲرِم مداخلت تہٕ دہشت گردی قرار دِنہٕ باپتھ پروپگنڈ تہٕ اپُز بیانیہ ذٔریعہٕ عالمی برادری گمراہ کرنٕچ تہِ کوٗشش کران، ییٚلہِ زن حقیقت تہٕ پزر یہِ چھِ زِ بھارت چھِ فوجی طاقت تہٕ سامرٲجی منصوٗبہٕ آزماونہٕ باوجوٗد کٲشرٮ۪ن ہٕنٛز حقِ خود ارادیتٕچ تحریٖک دباونس منٛز ناکام سپُدمُت۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز سخت فوجی پہرس منٛز نام نہاد اسمبلی انتخاباتن ہُنٛد مقصد چھِ مسئلہ کشمیر بھارتُک أنٛدرِم تہٕ انتظٲمی مسئلہٕ قرار دِتھ مسئلہ کشمیرٕچ عالمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرٕنۍ۔ کٲشرٮ۪ن ہُنٛد چھُ اصل مطالبہٕ اقوام متحدہ چہِ نگرٲنی منٛز رائے شمٲری ہٕنٛدِ ذٔریعہٕ کٲشرٮ۪ن پننہِ سیٲسی مستقبلُک فٲصلہٕ کرنُک موقعہٕ فراہم کرُن۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نام نہاد انتخابات نہ چھِ مسئلہ کشمیرُک کانٛہہ حل تہٕ نہ ہیٚکہِ یِمو نام نہاد انتخاباتو ذٔریعہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کانٛہہ پائیدار امن قٲیِم سپدِتھ۔ برطانوی اخبار دی گارڈینن تہِ چھِ پننِس أکِس صدٕروار تجزیٲتی رپورٹس منٛز انکشاف کوٚرمُت زِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ مُجٲہِدن ہٕنٛزن جہٲدی کاروٲیَن منٛز مزید جدت تہٕ شدت پٲدٕ سپدٕنۍ لٔجمٕژ۔ کٲشِرۍ کرن نہٕ کُنہِ تہِ صوٗرتہٕ بھارتی جبری غلٲمی قبوٗل، بلکہِ کٲشِرۍ تھاون تا حصوٗلِ حقِ خود ارادیت پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری۔